مُسلمان چھا یُتھ وفادار؟ مُسلمان چھُ دپان کرسمس تہِ مناوو، برتھ ڈے تہِ مناوو، نوٚو ؤریِچ خوشی تہِ مناوو، وۄٹہٕ تہِ تُلو، گۄناہگٲری تہِ کرو، توتہِ چھُس بہٕ مُسلمان، توتہِ چھُس بہٕ وفادار۔ اسہِ چھُ ہر معاملہٕ بنوومُت۔ شاید چھُ یِمو چیٖزو سۭتۍ میٲنِس عزتس، میٲنِس یتھ مقامس بُلندی گژھان۔ نہ، نہ، مقام تہٕ بُلندی چھُ دیٖن، مقام تہٕ بُلندی چھُ اسلام۔ مُسلمان نوجوانو، بُزرگو، ییٚلہِ چٲنۍ تہٕ میٲنۍ وفادٲری وٕچھو، ژٕ تہٕ بہٕ چھِ دپان وفادٲری گٔے نوٚو ؤری مۄکلیو، نوٚو ؤری مۄکلنس پٮ۪ٹھ ڈانس کرُن، نوٚو ؤری مناوُن۔ ہتہٕ حظ گُزریو 2022، وۄنۍ یی 2023، یہِ چھِ خوشی۔ کِژھ سا خوشی چھے؟ ہے، کِژھ سا خوشی چھے؟ خوشی چھِ تٔمِس، ییٚمِس ؤری گُزریو اعمالن پٮ۪ٹھ۔ ییٚمۍ ؤری گُزرو نابکٲری اندر تہٕ گۄناہگٲری اندر، تٔمِس کِژھ خوشی؟ أمِس ہے اکھ ؤری گوٚو عمرِ کم، یہِ گوٚو موتس تہٕ قبرِ نزدیٖک۔ یہِ چھُ اکھ ؤری نزدیٖک گژھان قبرِ، اکھ ؤری نزدیٖک گژھان موتس۔ یہِ کِژھ خوشی؟ مُسلمان چھا یُتھ وفادار؟ مُسلمان چھُ دپان کرسمس تہِ مناوو، برتھ ڈے تہِ مناوو، نوٚو ؤریِچ خوشی تہِ مناوو، وۄٹہٕ تہِ تُلو، گۄناہگٲری تہِ کرو، توتہِ چھُس بہٕ مُسلمان، توتہِ چھُس بہٕ وفادار۔ اسہِ چھُ ہر معاملہٕ بنوومُت۔ شاید چھُ یِمو چیٖزو سۭتۍ میٲنِس عزتس، میٲنِس یتھ مقامس بُلندی گژھان۔ نہ، نہ، مقام تہٕ بُلندی چھُ دیٖن، مقام تہٕ بُلندی چھُ اسلام۔ یہِ اوس تہِ مقام تہٕ مرتب دیٖنہٕ سۭتی، اسلام سۭتی، یہِ چھُ تہِ تہٕ روزِ تہِ۔ بدل کانٛہہ چیٖز چھُنہٕ مقام تہٕ مرتب۔ بدل کانٛہہ یُس ژٕ ژھانڈان چھُکھ عزت اسلام ورٲے، سۄ چھِ رسوٲیی، سۄ چھِ ذلالت، سۄ چھِ کمزوری تہٕ ناتوٲنی۔ عزت، مقام، مرتب چھُ اسلام۔ فاروق اعظم بیان کران رضی اللہ تعالیٰ عنہ، دپان، "نحن قوم اعزنا اللہ بالاسلام"۔ أسۍ چھِ سُہ قوم یِمن عزت کوٚر عطا پروردگارن، مگر وجہ بنیو اسلام۔ وہ جو خود نہ تھے راہ پہ، وہ جو خود نہ تھے راہ پہ، اوروں کے ہادی بن گئے۔ تِمن نَے پانس ٲس نہٕ پَیی، مگر مقام تہٕ مرتب دِتُکھ نبی رحمتن صلی اللہ علیہ۔ وہ جو خود نہ تھے راہ پہ، اوروں کے ہادی بن گئے۔ وہ کیا نظر تھی جس نے مردوں کو مسیحا کر دیا۔ وہ کیا نظر تھی جس نے مردوں کو مسیحا کر دیا۔ یِم ٲسۍ سادن وٲلۍ، یِم ٲسۍ پتہٕ پتہٕ پکن وٲلۍ نبی رحمت صلی اللہ علیہ وسلمس۔